چھُ کلب سُہ کلب یُس نہٕ تیٖر تہنٛدِ محبتُک دم ہردم چھُ کلب سُہ کلب، سُہ دِلٕے چھُ کھوٚٹ، یُس نہٕ دِیہِ ہردم تٕہٕنٛدِ محبتٕکۍ دم، یُس نہٕ امیر المؤمنین علی مرتضیٰ علیہ السلام سٕنٛدِ محبتٕکۍ وِزِ وِزِ دم دِیہِ، ہمیشہِ دم دِیہِ، سُہ دِلٕے چھُ کھوٚٹ۔ تیٚلہِ درٛاو آدم از عدم۔ تَمہِ وِدا ییٚلہِ دیُتُن تُہُنٛد شہدائے اسلام، تمام شہداء چھُ بہترین خراج اکُے، سُہ گوٚو ذکرِ ابا عبداللہ۔ یِم تہِ اسلام چہِ وتہِ پٮ۪ٹھ ییٚمہِ دُنیا درٛاے، شہید سپٕدۍ، اسہِ درٛاے، یِم مفارقت دِتھ درٛاے، تِمن سارنٕے ہٕنٛدِ خٲطرٕ چھُ بہترین خراج اکُے، سُہ گوٚو ذکرِ ابا عبداللہ امام حسین۔ ؤلِو، آز چھِ أسۍ سمیامٕتۍ، سٲنۍ عزیز قائدن چھِ أسۍ سۄمبرٲومٕتۍ کمہِ خٲطرٕ؟ مجلس ترمیم منعقد کرنہٕ خٲطرٕ۔ کٔمِس؟ یُس زن اسلامٕچ کتھ کران کران ییٚمہِ دُنیا درٛاو، یُس زن اسلام ونان ونان ییٚمہِ دُنیا درٛاو، یُس ہمیشہِ دشمنانِ اسلامن مورٕ رٔٹِتھ، أچھن منٛز أچھ ترٲوِتھ للکاران ییٚمہِ دُنیا درٛاو، شہید سید حسن نصر اللہ۔ ؤلِو، یِم مصرٕ کرو تٔمۍ سٕے جنابس، اَمیُک ثواب کرو تٔمِس جنابس ہدیہ۔ اسہِ کوٚر خالق اکبر کُس نا؟ ؤنِو نا زٕ دۄہ مےٚ سۭتۍ۔ اَسہِ کوٚر خالق اکبر۔ آغا، آغا، بیٚیہِ حظ ؤنۍ زِ اکھ سا بیٚیہِ۔ اَسہِ، یا اللہ، بحق امیر المؤمنین علی المرتضیٰ علیہ السلام، سارنٕے ہٕنٛدٮ۪ن مُشکِلاتن کر آسان۔ وۄنۍ التماس دعا کٔرِتھ شفیع وسیلہٕ چھِ مولا امیر المؤمنین پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ نام و نام حاجات کر روا۔ تشریف فرما چھِ علماء دین مجلس منٛز یا باقٕے علماء یِم ییٚتہِ حاضر چھِ، بالخصوص قائد محترم سان، یِہُنٛد سایہِ تھاو اَسہِ پٮ۪ٹھ تا دیر۔ اَسہِ کوٚر خالق اکبر۔ کانٛہہ مُشکِلات چھا حاجتا؟ ہیٚیِو بر زبان امیر المومنین سُنٛد ناو۔ پرٛٮ۪تھ مُشکِل آسان۔ بخشُن دیُت مولا یَس سٕنٛدِ ناوٕ سۭتۍ سپدان پرٛٮ۪تھ مُشکِلات۔ نمن دوستدارن کُن منٛز۔ بخشُن تیُتھ مولا، یَس سٕنٛدِ ناوٕ سۭتۍ سپدان پرٛٮ۪تھ مُشکِلات۔ یا اللہ، بحق امیر المومنین سانٮ۪ن مُشکِلاتن تہِ کر آسان۔ بخشُن تیُتھ مولا علی، یَس سٕنٛدِ ناوٕ سۭتۍ سپدان پرٛٮ۪تھ مُشکِلات۔ ؤلِو حظ عزادارو۔ اَسہِ کوٚر خالق اکبر۔ بخشُن تیُتھ مولا، یَس سٕنٛدِ ناوٕ سۭتۍ سپدان پرٛٮ۪تھ مُشکِلات۔ یِم زٕ مِصرٕ بوٗزِو حضرت امام حسین علیہ الصلوۃ والسلام سٕنٛدِ ناو۔ عظیٖم دۄکھ پیوٚو سٲرسٕے مُسلِم اُمتس۔ یا اللہ، سانٮ۪ن مُشکِلاتن کر آسان۔ بخشُن تیُتھ مولا، یَس سٕنٛدِ ناوٕ سۭتۍ سپدان پرٛٮ۪تھ مُشکِلات۔ حسین علیہ السلام سُنٛد ناو۔ عظیٖم دۄہ پیوٚو پوٗرٕ مُسلِم اُمتس۔ پوٗرٕ مُسلِم اُمتس پیوٚو عظیٖم دۄہ، بالخصوٗص شیعانِ حیدری کرار۔ یِمو وُچھ تَتہِ پٮ۪ٹھ وُنیُک تام دۄکھٕے دۄکھ۔ عزادارو، سید الشہداء چھُ دُنیاہَس منٛز اَکُے، نہ اوس کانٛہہ، نہ آسہِ کانٛہہ، نہ وَتھِ کانٛہہ۔ تِم گٔے جناب حضرت امام حسین علیہ السلام۔ ییٚمِس شہیٖد سٕنٛز کَتھ کَرٕ بہٕ، ییٚمِس شہیٖد سٕنٛدِس دۄہَس پٮ۪ٹھ ؤتھۍ أسۍ آز، سَمے آز سید حسن نصراللہ، مگر یاد کرو کُس شہیٖد؟ شہیٖد حضرت امام حسین۔ نہ اوس تیُتھ شہیٖدا، نہ وَتھِ تیُتھ شہیٖدا۔ بس زٕ مِصرٕ بوٗزِو، پَتہٕ کَرٕ أتی بس، کیٛازِ وقت چھُ نہایت کم۔ بوٗزتو امام حسین مظلوم چھُ دستور دُنیاہس، چھُ دستور دُنیاہس، چھُ کیٛاہ دستور؟ چھِ کران رحمو، چھِ کران رحمو مردس پیش۔ مےٚ ما چھِ وننٕچ ضروٗرت؟ مےٚ ووٚن تۄہہِ بوٗزِو، مےٚ ووٚن تۄہہِ کٔرِو فِکرِ۔ اگر کُنہِ تہِ جایہِ کریک گژھِ ہا، فلٲنۍ جایہِ چھُ کُس تام مُسافِر موٗدمُت، تُہۍ ما ژھٲنٛڈِو تٔمۍ سُنٛد مذہب، تُہۍ ما ژھٲنٛڈِو تٔمۍ سُنٛد مسلک، تُہۍ ؤتھِو تہٕ نیٖرِو۔ کم از کم ترٛیش ترٛٲیِوس نا، کم از کم کفن تہٕ ؤنۍوُس نا، کم از کم قبرِ تہِ سٲیوُن نا۔ چھُ دستور دُنیاہس، چھُ چھِ کران رحمو مردس پیش۔ مردس پٮ۪ٹھ چھِ کران رحمو، ہیو یار چھُ میت، رس رس تُلیُن، رس رس تھاوُن پتھر۔ اما عزادارو، اما سید الشہداء امام حسین، امام حسین مسافر یہِ ظُلُم زٔرۍ زیا زانٛہہ، یہِ ظُلُم۔ یہِ ظُلُم زٔرۍ زیا زانٛہہ۔ کیٛاہ تُلِو نا پتھر؟ مظلوم کربلا سٕنٛدِ ناوٕ پننہِ پننہِ جایہِ۔ یہِ ظُلُم زٔرۍ زیا زانٛہہ۔ امام حسینس مٔرِتھ نیٖکھ جانو، امام حسینس مٔرِتھ۔ امام حسین۔ امام حسینٕنۍ موج چھےٚ زُنہٕ گاشہِ سۭتۍ نپھ نپھ کران۔ سٲلِم آو، أمِس پیٚیہِ واجہِ کُن نظر۔ کوٗشِش کٔرٕن بہٕ کَڑٕ موج، مگر موج درٛاے نہٕ کینٛہہ۔ أمۍ سٲلِمن تُج شمشیر۔ امام حسین ووٚنُکھ، مُبارک۔ وتہِ اوس مسافر ودوے آگ سان۔ تتھ بے کسی بلایہِ۔ ؤلِو حض، عزادارو چھُ آمُت وننہٕ، ؤنِو نا امام حسین ناوٕ، زرِ سا یہِ ظُلُم۔ امام حسینس مٲرِتھ۔ امام حسین لٔگۍ ممالک۔ امام حسین، یہِ چھا سفر؟ امام حسینس مٲرِتھ نِیہِ یہِ ظُلُم۔ مگر نوٚمن عزادارن روٗز شاید وَدنَے۔ یِم عزادار وَنَن ہا پننہِ پننہِ جایہِ، یُتھ مسافرا تہِ گُزریووا کانٛہہ، یُتھ شہیدا تہِ گُزریووا کانٛہہ، یُتھ گُزریو امام حسین علیہ السلام۔ تھٲیِو نا پننہِ جایہِ تعظیٖما مظلوٗمِ کربلا سٕنٛدِ ناوٕ یہِ ظُلُم۔ یہِ کُس ظُلم؟ تشریف تھٲیِو پتہٕ برونٛٹھ۔ امام حسینس مٲرِتھ نِیِکھ جان۔ بس عزادارو، سید شہداء روٗزۍ ٲخری مصرع بوٗزِو۔ دَپوس خدایا، تیٚلہِ چھُے شفیع مظلوٗمِ کربلا۔ بیمار بیمار دار چھِ مجلسس منٛز۔ یِمو التماس کٔرۍ، پرٛٮ۪تھ بیمارس کر ییٚمے ساتہٕ شفایہِ کامل عطا۔ امام حسین مسافر۔